ہاں، پتا ہے، وہاں باہر میں دو چوک ہے، گیٹ سے باہر نکلے تو دو چوک یہ ہا، دو چوک وہ ہا۔ ہے، کۄس بلاے چھُ چوک نا چوک۔ السلام علیکم دوستو، 93.5 ریڈ FM کے اس یوٹیوب چینل پہ ہم سب آپ کا کرتے ہیں ویلکم۔ تۄہہِ سارنٕے گۄڈٕنیتھٕے وَژھِ وٲنٛجہِ عید مبارک۔ امید کرتا ہوں کہ آپ سب بالکل چست درست مست ہوں گے۔ اللہ تعالیٰ تھٲیِن تۄہہِ سارنٕے سلامت۔ آپ خوش ہیں تو ہم خوش ہیں۔ یقین مانیے، آپ کے چہرے پہ تھوڑی سی اسمائل آ جاتی ہے نا، تو ہمارا دن بن جاتا ہے۔ تو اتنا سارا سپورٹ، اتنا سارا پیار دینے کے لیے بہت بہت شکریہ۔ چلتے ہیں آج کے ویڈیو کی اور، لیکن اس سے پہلے واپس آؤں گا میں، میں پھر سے وہی بات دہراؤں گا کہ ابھی تک اگر آپ نے یہ ہمارا چینل سبسکرائب نہیں کیا نا، تو یہ والا بٹن جو ہے نا سبسکرائب کرنے کا، یہ ضرور دبا لیں۔ یہ دبائیں گے نا آپ، تو آپ کے پاس ہر کسی ویڈیو کا اپڈیٹ رہے گا۔ پٔکۍ تو ویڈیوَس کُن۔ جنریٹر چھُ گرِ گوٚمُت خراب۔ اَسہِ ڈِٹیلٕز آمژٕ کہِ یِم چھِ جناب جنریٹر ٹھیٖک کران، أسۍ تہِ کرناوو پنُن جنریٹر ٹھیٖک۔ Let's give a kick. Hello. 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 السلام علیکم۔ وعلیکم السلام۔ السلام علیکم۔ وعلیکم السلام، کٕم چھِو؟ تُہۍ چھِو حظ اَتہِ پٮ۪ٹھ، یِم زَن یِم کران چھِ ٹھیٖک حظ، یِم جنریٹر؟ آ، جنریٹر چھِ أسۍ کران۔ جناب، اَسہِ حظ چھُ گرِ نا جنریٹر نا خراب، زٕ ترٛےٚ دۄہ گٔے جنریٹر حظ خراب، یہِ چھُنہٕ چلان حظ کِہیٖنۍ، سٹارٹ چھُنہٕ یہِ گژھان کِہیٖنۍ۔ یہِ کُس ہیوٗ جنریٹر چھُ؟ یہِ حظ چھُ کِک سٹارٹ کِنہٕ یہِ چھُ یہِ؟ یہِ حظ چھُ، اَتھ چھِ نہ سۄ رَز چھےٚ نہ لَمان، سُہ تہِ چھُ اَتھ تہٕ مگر سُہ تہِ چھُ اَتھ، بیٚیہِ چھُس یُس یہِ کوٗنٛز چھےٚ سۄ تہِ چھَس، تہٕ نہ چھُ کوٗنٛزٕے چلان تہٕ نہ چھِ کِکٕے لَگان۔ یہِ چھُ دۄنوَے تیٚلہِ، کِک سٹارٹ تہٕ۔ اہن حظ، اہن حظ، مگر چلان چھُنہٕ، دۄشوَے سایڈو چھِ بیکارٕے یہِ۔ یہِ أنِو حظ یوٗرۍ، اَتھ کیٛاہ دٔلیٖل چھےٚ توتہِ؟ ہَتہٕ حظ، کَتہِ چھَم پَتہ کیٛاہ دٔلیٖل، کوٚت اَنَن بہٕ یہِ؟ یہِ چھُ اَنُن ؤرٕک شاپٕے، ییٚتھی کَرون ٹھیٖک۔ تہٕ حظ، وۄنۍ کیٛاہ چھِو کَران؟ یہِ حظ چھُ ہوٚس سارُن مےٚ، کوٚت نِمَن ؤرٕک شاپ؟ کینٛژھا کٔرۍتو۔ یہِ حظ چھُ ضروٗری اَنُن ؤرٕک شاپ، اَتھ کَتہِ، یِتھ کٔنۍ کَتہِ ہیٚکہِ أنِتھ؟ نہ حظ، سُے گژھِ واریاہ، سُے گژھِ مُشکِل وٕنکیٚس حظ۔ اچھا، تُہۍ ہیٚکِو نا مےٚ آن لاین کلاس تھرٛوٗ کٔرِتھ یہِ؟ سر، ژےٚ ما چھِ ڈٔلمٕتۍ ؤلمٕتۍ؟ کُس آن لاین کلاس دِمہٕ بہٕ؟ ہے، ژٕ مہ حظ دِ، آن لاین کلاسس منٛز چھُنہٕ حظ اورٕ تہِ آسان ویٖڈیو تہٕ یورٕ تہِ۔ بہٕ چھُس وَنان، اگر ویٖڈیوَس پٮ۪ٹھ أسۍ کَتھ مےٚ نہ حظ چھُنہٕ یوٗت ٹایم آن لاین کلاس دیُن بہٕ۔ مےٚ چھِ گۄڈَے آلریڈی 14-15 جنریٹر، بہٕ کِتھ کٔنۍ کَرٕ؟ گۄڈٕ چھِ مےٚ تِم ٹھیٖک، بہٕ کَتہِ چھُ یوٗت ٹایم؟ ہے، مےٚ حظ چھُ پلاس ییٚتی، مےٚ چھُ پیچ کَش تہِ ییٚتی۔ ژےٚ چھی کٲڑۍ ٹھیٖک، یوٗت ٹایم نہ چھُنہٕ مےٚ۔ ہے، مےٚ حظ چھُ پیچ۔ ہے، کَتھ تہِ چھُنہٕ آز کانٛہہ ییٚتہِ بوزان۔ Let me give another try. Hello. ہے، وٕچھ تہٕ حظ، مےٚ ما مون میون، یَتھ حظ لوٚب مےٚ دود کیٛاہ چھُ، یَتھ حظ چھُ یہِ مُبلیل خراب۔ ہے، ژےٚ کَپٲرۍ چھے گۄڈٕ پَے اَتھ چھا مُبلیل، کیٛاہ دٔلیٖل تۄہہِ؟ ہے، وٕچھ نہ حظ، وَنیٛومَے نا، پیچ کَش تہٕ پلاس حظ چھُ مےٚ ییٚتی، ژےٚ ما وٕچھُتھ؟ وٕچھ حظ، بہٕ وَنَے، ییٚمہِ ساتہٕ مےٚ یہِ کوٚر نہ حظ، ییٚمہِ ساتہٕ مےٚ یہِ سٹارٹ۔ اگر ژےٚ پانَے چھُتھ شوٗرمُت، شیر پانَے۔ ہے، تۄہہِ بے ادبی معاف حظ، وٕچھ حظ، بہٕ چھُس وَنان، مےٚ زَن وٕچھ یہِ، وٕچھ حظ، راتھ کوٚر نا مےٚ یَتھ سٹارٹ حظ، یُتھُے مےٚ یہِ سٹارٹ کوٚر، کِکہٕ زٕ دِژ مےٚ، أمۍ حظ چھوٚک دُہہِ لَمبَکھ اورٕ۔ ہے، مےٚ حظ گوٚو کرٛہُن سیاہ یہِ بُتھ، بہٕ پرٛزنووُس نہٕ گَرِکیو تہِ کِہیٖنۍ۔ ہے، ژٕ ما چھُکھ مٮ۪نٹَل وٮ۪نٹَل کینٛہہ؟ مےٚ نہ حظ چھُنہٕ یوٗت ٹایم، مُبلیل گوٚے ژےٚ، بہٕ چھُس کیٛاہ گوٚے ژےٚ۔ تہٕ حظ، بہٕ چھُس پَنٕنۍ جیٚنوِن پرٛابلِم وَنان، ژٕ چھُکھ مےٚ اورٕ عجیٖب کَتھٕ یارٕ وَنان، گوٚو۔ ہے، ژٕ ہا چھُکھ پاگل واگل کیٛاہ تام۔ ہے، لاگ تہٕ واشل ژٕ، لاگ تہٕ واشل ژٕ۔ ہتہٕ حظ، مےٚ نِش تہِ لٲگۍ تو واشل یَپٲرۍ حظ۔ ہے واشل، ہے واشل۔ اب ہم کریکٹر کو لائیں گے۔ ہیلو۔ ہے، بے ادبی معاف، اکھ سیکنڈ چھِ مےٚ تُہُنٛد۔ ژےٚ چھےٚ، ہے، اکھ منٹ، ہے، گۄڈٕ بوز ژٕ حظ کتھ۔ آیہِ ہے، اکھ منٹ، اکھ سیکنڈ۔ اکھ سیکنڈ حظ، اکھ سیکنڈ۔ اکھ سیکنڈ حظ، ییٚتہِ حظ چھُ مےٚ لڑکہٕ نا، یُس یہِ چلاوان چھُ اصلی، یہِ ہیٚکہِ تۄہہِ ؤنِتھ۔ کُس چھُ چلاوان؟ ژٕ چھُکھ چلاوان یہِ لڑکہٕ؟ ہے، یہِ حظ چھُ لڑکہٕ چلاوان، أمِس سۭتۍ کٔرۍتو تُہۍ 2 مِنٹَن کَتھ حظ۔ ہیلو۔ ہے، 2 مِنٹَن کر تہٕ حظ أمِس سۭتۍ کَتھ حظ۔ کُس چھُ؟ ہیلو، شب جی۔ ہیلو۔ یہ اسٹارٹ کرتے ہیں، ہم کرتے ہیں، یہ اسٹارٹ نہیں ہوتا ہے۔ کیسے اسٹارٹ کرتے ہیں؟ اسٹارٹ کرتے ہیں، وہ کھینچتے، پتا بھی ہے جنریٹر کیسے اسٹارٹ کرتے ہیں؟ ہاں، وہ تیلا ڈالا، وہ کھینچا، ہو گیا اسٹارٹ۔ پہلے نا وہ چوک۔ ہاں، چوک۔ چوک میں جائے، سبزی لائے۔ ہاں، پتا ہے، وہاں باہر میں دو چوک ہے، گیٹ سے باہر نکلے تو دو چوک یہ ہا، دو چوک وہ ہا۔ چوک نا چوک۔ ہاں، چوک، چوک۔ ہمارے سامنے مکان میں چوک۔ اے، وہ والا چوک نہیں، اوئے پاگل، وہ والا چوک نہیں۔ وہ پلاسٹک والا ہے نا، وہ ڈنڈی، کالا کالا، وہی والا چوک۔ پلاسٹک ڈنڈی۔ پلاسٹک ڈنڈی۔ پلاسٹک ڈنڈی۔ ہیلو۔ پلاسٹک ڈنڈی۔ ہیلو۔ ہاں، پلاسٹک ڈنڈی، اسی کو کھینچو، زور سے، زور سے کھینچنا۔ ٹھیک ہے۔ کھینچا۔ کھینچا۔ ہمارے ہاتھ میں آ گیا۔ کیا ہاتھ میں آ گیا؟ ڈنڈی۔ یہ کالا، کالا۔ کون سی ڈنڈی آئی؟ کالا، کالا، وہ ہاتھ میں آ گیا۔ اوئے، کیا ہو، کہاں سے آیا؟ کیا ڈنڈی ہاتھ میں آ گیا؟ چوکی، چوکی ہاتھ میں آ گیا۔ چوکی ہے، چوکی، یہ چوک ہاتھ میں آ گیا۔ کیا چوکی ہاتھ میں آ گیا؟ ہیلو؟ اے، اتنی زور سے کس نے بتایا تھا؟ اے، اکھ منٹ، اے، ژےٚ مےٚ نوٚو مُصیٖبت ییٚتہِ کھڑا کوٚرُتھ، ژےٚ مےٚ چوکہٕ ییٚتہِ خراب کرنووُتھ۔ اے، یہِ چھُ مینٹل، أمِس حظ ووٚن چوک، چوکس لوٚم، أمۍ لوٚمُے زیادَے گوٚو۔ کیٛاہ؟ ہے، کیٛاہ؟ ہے، ییٚتہِ حظ اوسُے، ییٚتہِ چھُ نفر پٮ۪وان۔ ہے، أمِس ما گٔے رٲچھی نیپٲلۍ چوک؟ ہیلو۔ ہیلو۔ ہے، اَتہِ حظ چھُو تۄہہِ نفر یارٕ، نفر پانٛژھ مر چھِو تۄہہِ بِہِتھ، تَمہِ مطلب ما گوٚو تُہۍ کٔرِو مےٚ یِتھ کٔنۍ ٹَسنہٕ۔ ہیلو۔ ہے، ژےٚ حظ کرنووُتھ مےٚ نۄقصان۔ ہیلو، ہیلو، کیٛاہ گوٚو؟ جنریٹر گۄڈٕ پٮ۪ٹھَے خراب، بیٚیہِ ژھُنتھس چوک تہِ وۄنۍ خراب کٔرِتھ۔ چوکس لَمٕے تہٕ بہٕ ہے، مےٚ حظ گوٚو چوک پانس۔ ہے، أمِس لوٚگ نہٕ چوک، سُہ تہِ کھوٚتا وۄنۍ مےٚ۔ کوٚڑُن نَے، ووٚنتَس تۄہہِ لَم، لَم، لَم۔ أمِس درٛایے نٔر لَمان لَمان۔ لوٚم نا زیادَے، أمۍ اوٚن چوکٕے اَتھَس کٮ۪تھ۔ ہے، ژٕ مےٚ کیٛاہ بَلاے چھِ یہِ؟ کیٛاہ بَلاے چھِ؟ ژےٚ ما پَزی أمِس وَنُن ژٕ لَم، لَم، لَم؟ اَدٕ بہٕ تہِ دَپان، اَتھ جنریٹر چھُ تاوَن کٔرِتھ۔ ہے، یِتھَے کٔنۍ چھُ لَمان اَتھ۔ ہے، مےٚ کر حظ ییٚتہِ، مےٚ نہ حظ مان، مےٚ دِ حظ جنریٹرَس گٔے خراب کٔرٕتھ ژےٚ یہِ۔ ہے، ژےٚ ووٚن مےٚ گۄڈَے، مےٚ پاگل جماعتا چھِ یہِ۔ او صاحب، یہ ڈونڈی کا کیا کرے؟ صاحب، ڈونڈی کا کیا کرے؟ وۄنۍ کیٛاہ کَروس؟ ہے، ژٕ چھُکھ پانہٕ ؤنی کَتھ کَران، مےٚ وَن حظ، اَتھ کیٛاہ دٔلیٖل گٔے وۄنۍ؟ او صاحب، یہ ڈونڈی کا کیا کرے؟ چوک کا کیا کرے؟ ڈونڈی، ڈونڈی، ڈونڈی کا کیا کرے؟ بھائی، بھائی، کیا چوک کو کیا کرے؟ کس والے چوک کو؟ ہمارے ہاتھ میں ڈونڈی، کیا کرے؟ اے، توڑ رہا ہے تو میں کیا کروں؟ ہے، مےٚ وَن حظ، ہے، ژٕ أمِس یہِ ترٛاوُن حظ سایڈَس، بہٕ وَنہٕ حظ، مےٚ سۭتۍ کیٛاہ کوٚرُتھ ژےٚ؟ ہے، ژٕ وَن حظ أمِسٕے، أمۍ چوک مےٚ چھُ اَتھَس کٮ۪تھ۔ کوٚرُن کیٛاہ؟ ژےٚ ووٚنتھَس لَم، لَم، لَم۔ ہے، یِتھ کٔنۍ کَتہِ ووٚنمَس یوٗتاہ بوٚڑ لَم، لَم، لَم؟ مےٚ وَنے نَس لَم۔ ہیلو۔ تیٚلہِ کِتھ کٔنۍ ووٚنمَس لَم؟ سیوٚدے ووٚنمَس لَم، لَم، أمۍ اوٚن لٔمتٕے۔ ہے، مےٚ حظ وَنے لَم۔ وۄنۍ ما گوٚو زیادٕ نۄقصان؟ جناب، بہٕ حظ چھُس 93.5 ریڈ FM پٮ۪ٹھ رئیس محی الدین۔ ہے، رئیس صٲب، مےٚ گٔے راے چوکٕے ما آس ژٕ کیٛاہ؟ اہن حظ، ییٚلہِ ؤنِوس، اتنے زور سے کھینچو، أمۍ اوٚن کٔڑِتھٕے، اَدٕ کیٛاہ کَرٮ۪س؟ ہے، مےٚ چھِ کامہِ ہِنٛدۍ لوڈ حظ واریاہ، مےٚ چھَنہٕ پَیی مےٚ کَتھ ووٚن أمِس لَم۔ بیٚیہِ چھُوا ٹھیٖک رئیس صٲب؟ Thank you so much. تُہٕنٛز ڈِٹیلٕز آسہٕ تُہٕنٛدۍ برٛدرَن اَسہِ دِژمَژٕ۔ ٹھیٖک، ٹھیٖک، شُکریہ جناب۔ Thank you so much, thank you so much. 93.5 Red FM. بجاتے رہو۔